السلام علیکم۔ آز بناوو کۄکرس أسۍ اکھ خاص ڈِش، یۄس زن بناونس منٛز واریاہ سہل تہٕ آسان چھِ، یتھ زن سٲری ہٮ۪کن بنٲیِتھ تہٕ بیٚیہِ آسہِ یتھ ٹیسٹ تہِ زبردست۔ وۄمید چھِ زِ تُہۍ سٲری بنٲیِو۔ پٔکِو کرو شروع أزِچ خاص ریسِپی۔ مےٚ أنۍ کۄکر 2 کِلوٗ تہٕ یِم کٔرۍ مےٚ اصل پٲٹھۍ صاف تہٕ بیٚیہِ چھُس بہٕ چھلان وۄنۍ یِم تٔرنہِ آبہٕ سۭتۍ۔ تہٕ یپٲرۍ أنۍ مےٚ تٲو، تایہِ منٛز اوٚن مےٚ آب تہٕ آبس منٛز ترٛاوٕ بہٕ یِم کۄکر پیٖس۔ تہٕ تایہِ منٛز یِم کۄکر پیٖس ترٛٲوِتھ کیٛاہ کرٕ بہٕ؟ یتھ ترٛاوٕ بہٕ لیٚدرِ چمچہٕ اکھ تہٕ رلاون بہٕ یہِ اصل پٲٹھۍ ییٚمہِ ہَچوٗ چونچہِ سۭتۍ۔ تہٕ رلٲوِتھ کیٛاہ کرٕ بہٕ؟ یتھ تھاوٕ بہٕ پٮ۪ٹھٕ ڈکھن تہٕ انہٕ بہٕ وۄنۍ یتھ گرٛٮ۪کھ۔ تہٕ گرٛٮ۪کھ أنِتھ پھٕکر لٔگِتھ کیٛاہ کرٕ بہٕ؟ یپٲرۍ أنۍ مےٚ یہِ چھٲنۍ، چھانہِ منٛز ترٛاوٕ بہٕ یہِ کۄکُر تہٕ اتھ کرٕ بہٕ یہِ آب ڈرٛین تہٕ چھلن بہٕ یہِ بیٚیہِ ییٚمہِ تٔرنہِ آبہٕ سۭتۍ۔ یپٲرۍ أنۍ مےٚ تٲو، تایہِ منٛز ترٛاوٕ بہٕ یہِ تیٖل، پھل تیٖل چھُ مےٚ نیُمُت، یہِ ترٛاوٕ بہٕ ہنا زیادَے پہم۔ تہٕ گرم گٔژھِتھ ترٛاوٕ بہٕ یِم کۄکر پیٖس اَکہِ اَکہِ ییٚتھۍ تِلَس منٛز تہٕ کَرَکھ بہٕ یِم ڈیٖپ فرٛاے۔ ڈیٖپ فرٛاے چھِ اَسہِ یِم کَرٕنۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت ہاے، تہٕ یَپٲرۍ گٔے اَسہِ یِم کۄکر پیٖس تیار تٔلِتھ، چھِ تھوڑا سا ریڈ ہیوٗ بَناوُن، تہٕ کَڑَکھ بہٕ یِم یَتھ پلیٹَس منٛز اَکہِ اَکہِ پیٖسہٕ۔ وٕچھِو، وۄزُل کۄکُر گوٚو اَسہِ یہِ تیار، ماشاء اللہ۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ، یُس یہِ تیٖل چھُ، اَتھ تِلَس منٛز یۄس یہِ کۄکُر تَلیو، یہِ پھِرَن بہٕ یَتھ باولَس منٛز، تہٕ یَتھ منٛز تھاوٕ بہٕ کَمٕے تِلہٕ قطرٕ، یَتھ منٛز أسۍ مصالہٕ بَناوو۔ مےٚ چھِ ترٛےٚ گَنٛڈٕ نِمٕتۍ نِکرٲوِتھ، تہٕ یِم ترٛاوٕ بہٕ یَتھ تِلَس منٛز، تہٕ یِم کَرہوکھ أسۍ وۄنۍ فرٛاے۔ أسۍ کَرہوکھ یِم فرٛاے تیُتھ کال، یوٚت کال یِم تھوڑا سا لایٹ برٛاوُن گژھن۔ وۄکھلَس منٛز ترٛوو مےٚ رۄہنہٕ پھٔلۍ زٕ ترٛےٚ، بیٚیہِ ترٛٲے مےٚ أدرَکھ اَکھ زٕ پیٖس، تہٕ بیٚیہِ ترٛٲے مےٚ یِم نیٖلۍ مرژٕوانٛگن، تہٕ یِمن بَناوٕ بہٕ پیسٹ۔ ییٚتھۍ منٛز یِم دَگَکھ بہٕ۔ یَپٲرۍ گٔے اَسہِ گَنٛڈٕ لایٹ برٛاوُن، تہٕ یَتھ منٛز ترٛاوٕ بہٕ یہِ رُہُن، أدرَکھ تہٕ یہِ نیٖلۍ مرژٕوانٛگن پیسٹ ییٚتھۍ منٛز۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ تیز پَتہٕ اَکھ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یہِ رۄہنہٕ پٔژ چھِ مےٚ لۄکٕٹۍ نِمٕتۍ، چھِ رۄہنہٕ پٔژ زٕ، تہٕ یِم ترٛٲوِتھ کَرَکھ بہٕ یِم بیٚیہِ تھوڑا سا لایٹ فرٛاے۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت۔ یَتھ ترٛاوٕ بہٕ وۄنۍ ٹماٹر پیوٗری۔ ٹماٹر پیوٗری چھِ بَنٲومٕژ مےٚ دۄن بَڑٮ۪ن ٹماٹرَن یَتھ مِکسی جارَس منٛز، تہٕ یہِ تہِ کَرٕ بہٕ اَتھ ایڈ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ وۄزُل مرژٕوانٛگُن اَکھ، تہٕ یہِ کَرَن بہٕ بیٚیہِ مِکس، تہٕ کَرہون أسۍ یہِ بیٚیہِ فرٛاے۔ فرٛاے کَرون أسۍ تیُتھ کال، یوٚت کال یہِ تھوڑا سا موٚٹ پیسٹ بَنہِ اَسہِ۔ أسۍ روزو یہِ اَتھ کھَلَن دِوان دِوان، تہٕ یہِ چھُ اَسہِ تیار مصالہٕ۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ ایڈ یہِ دالچیٖن اَکھ لۄکٕٹ، بیٚیہِ ترٛاوو یَتھ یہِ بٕڈ ٲلہٕ اَکھ، بیٚیہِ ترٛاوٕ بہٕ یَتھ ترٛےٚ سَبٕز ٲلہٕ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم زٕ رۄنٛگ۔ یہِ رَلاوو أسۍ اَصٕل پٲٹھۍ، کَرہون أسۍ یہِ لایٹ فرٛاے۔ تہٕ یَتھ ترٛاوٕ بہٕ بٲدیان پاوڈر اَکھ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ اَتھ لیٚدرِ اَکھ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یَتھ مرژٕوانٛگن چمچہٕ اَکھ۔ بیٚیہِ چھُ مےٚ نیُمُت یہِ لال مرچ پیسٹ، تہٕ یہِ ترٛاوٕ بہٕ اَتھ زٕ چمچہٕ۔ یہِ چھُ اَسہِ آپشنل، تہٕ اگر نہٕ تۄہہِ آسِوٕ، تُہۍ ہیٚکِو یہِ ایوایڈ تہِ کٔرِتھ۔ یِم ترٛٲے مےٚ اَتھ زٕ چمچہٕ، تہٕ یہِ ترٛاونہٕ سۭتۍ چھُ یَتھ وۄزُل رنٛگ تہِ کھسان، بیٚیہِ چھُ یَتھ واریاہ واریاہ ٹیسٹ گژھان۔ تہٕ أسۍ کَرہون یہِ بیٚیہِ لایٹ فرٛاے۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یِم کۄکَر پیٖس۔ یِم أسۍ فرٛاے کَرے، ڈیٖپ فرٛاے، یِم کۄکَر پیٖس کَرو أسۍ اَتھ ایڈ تہٕ کَرہوکھ أسۍ یِم مِکس۔ تہٕ مِکس کٔرِتھ کیٛاہ کَرو أسۍ وۄنۍ؟ یَتھ ترٛاوو أسۍ آب۔ آب چھُ مےٚ ترٛاوُن یَتھ 1.5 لیٖٹر۔ آب ترٛٲوِتھ کَرَن بہٕ یہِ بیٚیہِ اَصٕل پٲٹھۍ مِکس، تاکہِ یِم مصالہٕ یِم زَن چھِ، یِم گژھن آبَس سۭتۍ یا کۄکرَس سۭتۍ رٔلِتھ۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ نوٗن۔ نوٗن ترٛاوٕ بہٕ اَتھ لاسٹَسٕے۔ نوٗنَس زٕ چمچہٕ ترٛٲے مےٚ یَتھ۔ تُہۍ ترٛٲیِو ایکارڈِنٛگ کوٗتاہ چھُو تُہۍ کھٮ۪وان۔ پٮ۪ٹھٕ تھاوٕ بہٕ یَتھ ڈَکھَن تہٕ کَرَن بہٕ یہِ تیار وۄنۍ 20 مِنٹَن۔ تہٕ 20 مِنَٹ گٔژھِتھ کیٛاہ کَرو أسۍ؟ أسۍ کَرو یہِ چیک۔ یَتھ چھِ تھوڑا وُنہِ رَس ایکسٹرا پَہَم، تو بہٕ ترٛاوٕ یَتھ پٮ۪ٹھٕ یہِ میتھۍ پاوڈر۔ یہِ چھِ میتھ ہوٚچھ، تہٕ أتھۍ کوٚر مےٚ یہِ پاوڈر تہٕ یہِ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھٕ۔ تہٕ کَرٕہون أسۍ وۄنۍ یہِ مِکس اَتھ سۭتی، ہِلناوو یہِ۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ؟ اَمہِ پَتہٕ ترٛاوٕ بہٕ بیٚیہِ یَتھ پٮ۪ٹھٕ ڈَکھَن تہٕ کَرَن بہٕ یہِ بیٚیہِ 5 مِنٹَن تیار۔ اَمہِ پَتہٕ کَرٕہون أسۍ یہِ چیک تہٕ یہِ چھُ آلموسٹ تیار۔ رَس تہِ چھُ شرٛپیومُت، ماشاء اللہ، تہٕ مُشکٕنۍ اَدفر چھِ اورٕ نیران۔ تو أسۍ تھاوو گیس بنٛد تہٕ کَرہون أسۍ وۄنۍ یہِ سٔرو۔ تو أسۍ کَرہون یہِ گارنِش، یَتھ ترٛاوٕ بہٕ پٮ۪ٹھٕ یِم دانہِ وَل پَنہٕ ؤتھٕر تہٕ یِمو سۭتۍ سجاوو أسۍ یہِ۔ ماشاء اللہ، وٕچھِو، وۄزُل وۄزُل کۄکُر چھُ اَسہِ تیار۔ تو تُہۍ تہِ بَنٲیِو تہٕ بیٚیہِ ٲسۍزیو سٲنۍ چینل تہِ سبسکرایب کران، فالو بٹن تہِ دباوان، شیئر تہِ ٲسۍزیو سۭتۍ سۭتۍ کران بیٚین سۭتۍ۔ تہٕ بیٚیہِ میلو بیٚیہِ کینٛژھن ریسِپیَن سۭتۍ۔ تیُت کال تھٲیزیو پنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔